दोस्तों सब्सक्राइब करिए ट्रांस वर्ल्ड मुस्लिम यूनिवर्सिटी चैनल को और बेल आइकन दबाइए लेटेस्ट इस्लामिक वीडियो सबसे पहले देखने के लिए। بسم الله والصلاة والسلام على رسول الله أما بعد الله تعالى سن حمد سنا درود السلام سن جناب پیغمبر آخر زمان محمد رسول الله صلى الله عليه وسلم حمد سنا درود سلام پت آج سے ان شاء الله تعالى کتاب العلم کرن شروع چونکہ پتمس درس اندر کور اس کتاب الایمان مکمل اور اس کے درس اندر کرو صحیح بخاری شریف اندر کتاب العلم شروع بسم الله پڑھ اس حدیث باب فضل العلم وقول الله عز وجل يرفع الله الذين امنوا منكم والذين اوتوا العلم درجات والله بما تعملون خبير وقوله رب زدني علما دوم باب باب من سئل علما وهو مستجير في حديثه ما تم الحديث ثم أجاب السائل عن أبي هريرة قال بينما النبي صلى الله عليه وسلم في مجلس يحدث القوم فجاءه أعرابي فقال متى الساعة فمزى رسول الله صلى الله عليه وسلم يحدث فقال بعض القوم جاءه سمع ما قال فكره ما قال فقال بعضهم بل لم يسمع حتى إذا فزع حديثه قال أين أراه السائل من الساعة قال ها أنا يا رسول الله صلى الله عليه وسلم فإذا زيج الأمانة فانتزل الساعة فقال كيف إزالتها قال إذا رسد الأمر إلى غير أهله فانتزل الساعة بسم الله الرحمن الرحيم كتاب العلم باب فضل العلم امام بخاری رحمت اللہ علیہ چھُ کتاب العلم شروع کوٚرمُت علمٕچ فضیلت بیان کرنہٕ سۭتۍ اور فضیلت کرِ بیک وقت اہمیتس پٮ۪ٹھ تہِ دلالت اتھ بابس اندر یتھ یِمو فضیلتُک ناو دیُت یہِ ہسا چھِ علمٕچ فضیلت اتھ اندر چھِ یِمو زٕ آیتہٕ انہِ مژ قرآنِ مجید کہِ زٕ آیتہٕ مُبارکہٕ حدیث چھُکھ نہٕ اتھ بابس اندر اوٚنمُت کٕہٕنۍ اکھ آیت چھِ یارف اللہ الزیٖنہ آمن المن کُم ولزیٖنہ اوت العلمہ درجات رۄب چھُ فرماوان کہِ اللہ تعالیٰ کَرِ تۄہہِ اندرٕ تِمن لوٗکن ہُنٛد درجہِ بُلند یا واریاہ درجہِ بُلند یِمن ایمانس سۭتۍ سۭتۍ علم آسن عطا کوٚرمُت ولزیٖنہ اوت العلمہ یِمن علم آسہِ آمُت دِنہٕ واللہ بما تعملون خبیر اور اللہ تعالیٰ چھِ تہِ سورُے زانان یہِ تُہۍ انجام چھِ دِوان بیٛاکھ آیت چھِ رب العالمین سُنٛد فرمان رۄبہِ زِدنی علما کہِ اللہ تعالیٰ ہن ہیٚچھنٲے پیغمبر صٲب صلی اللہ علیہ وسلم دُعا کَرُن اے میانہِ رۄبہٕ مےٚ ہُررا علم یُس یِم زٕ آیت مُبارکہ امام بُخاری رحمتہ اللہ علیہن علمہٕ کِس فضیٖلتس اندر بیان کَرِ یِم چھِ واضح پٲٹھۍ دلالت کَران علمہٕ کِس فضیٖلتس پٮ۪ٹھ اکھ گٔے یہِ آیت کہِ اللہ تعالیٰ چھُ تِمن لوٗکن درجات کَران بُلند یِمن ایمانس سۭتۍ سۭتۍ علم آسہِ آمُت عطا کرنہٕ گوٚو کہِ علم ہسا چھُ رفعِ درجاتُک سبب اور یُس چیٖز رفعِ درجاتُک سبب آسہِ سُہ چیٖز چھُ افضل چیٖز اور سُہ چھُ تمہِ چیٖز کہِ فضیٖلتٕچ دلالت کہِ کانٛہہ چیٖز آسہِ تیُتھ یُس أکِس انسانس درجاتن ہِنٛز بُلندی ہُنٛد سبب بنہِ بیٚیہِ چھِ اتھ اندر اللہ تعالیٰ فرمان ولزیٖنہ اوت العلما یِمن علم چھُ آمُت دِنہٕ یہِ چھُنہٕ کہِ یِمن علم پانے حٲصِل گوٚو یا یِمو علم محنتہٕ سان حٲصِل کوٚر اتھ منٛز چھِ آمٕژ علمٕچ نٮ۪سبت کرنہٕ دِنہٕ وٲلِس کُن اوت العلما جنہیں علم عطا کیا گیا یا دِیا گیا یِمن علم آو دِنہٕ گوٚو اتٮ۪نس
چھُ اللہن علم کٔمۍ دیُت یہِ تھوٚمُت سیگ پوٗشیٖد؟ تہٕ یہِ چھِ واضح کَتھ، علم چھُ أکِس اِنسانَس اللہ تعالیٰ ہَن عطا کوٚرمُت. قرآنِ مجیٖدَس اَندَر چھُ رۄب پنٛنٮ۪ن تعریٖفَن اَندَر فرمان وَ عَلَّمَ آدَمَ الْأَسْمَاءَ كُلَّهَا، اللہ تعالیٰ ہَن ہیٚچھنے آدم علیہ الصلوۃ والسلامَس سٲری ناو. دوٚیِم آیت چھِ اللہ تعالیٰ سُنٛد یہِ فرمان رۄبہِ زِدنی علما، اَکھ چھِ یہِ دلالت کَران علمہٕ کِس فضیٖلتَس پٮ۪ٹھ. کُنہِ چیٖزَس آو نہٕ وَننہٕ پیغمبر صٲب صلی اللہ علیہ وسلمَس کہِ یَتھ مُتعلِق کَر سا مےٚ زار پار کہِ مےٚ گوٚژھ اَتھ منٛز اِضافہٕ گژھُن. اِنسانَس آیہِ دِنہٕ ضٔروٗرتٕکۍ سٲری چیٖز منٛگنہٕ بغٲرٕے. زِندٕ روزنہٕ خٲطرٕ چھُ آب ضٔروٗرت، ہوا ضٔروٗرت، یا دِنہٕ منٛگنہٕ بغٲرٕے. کایناتَس منٛز چھا کٲنٛسہِ اللہ تعالیٰ ہَس دعا موٚنٛگمُت آب گوٚژھ آسُن پَتہٕ اوس آب؟ آب چھُ اللہ تعالیٰ ہَن پانَے بَنومُت پنٛنہِ غٲلِب حکمت سۭتۍ. ہوا چھُ اللہ تعالیٰ ہَن وجوٗدَس اَندَر اوٚنمُت پنٛنہِ غٲلِب حکمت سۭتۍ. زٔمیٖن بَنٲومٕژ، آسمان بَنومُت. اِنسانَس یِم اَہم چیٖز ضوٚرَتھ لَگَن یِم چھِ سٲری. علم یُس اِنتِہٲیی اَہم چیٖز چھُ، یہِ چھُ علمُک شرف کہِ اَتھ خٲطرٕ آو نبی صلی اللہ علیہ وسلمَن تربیت کَرنہٕ، یہِ منٛگ ژٕ، یہِ میلی نہٕ ژےٚ بِن مانٛگے کینٛہہ، اَمہِ خٲطرٕ چھُ ژےٚ اللہ تعالیٰ ہَس زارٕ پار کَرُن. اَکھ گوٚو یہِ کہِ اَتھ اَندَر چھِ علمٕچ فضیٖلت، بیٚیہِ گوٚو اَمہِ آیتہٕ سۭتۍ چھِ شرح گژھان ہوٚتھ کہِ علم کٔمۍ آسہِ دیُتمُت. یَتھ آیتَس منٛز رۄب فرمان اوٗت العلما، یِمَن علم آو دِنہٕ، یَتھ آیتَس منٛز چھِ شرح کہِ علم کٔمۍ دیُت تِمَن. یہِ ہَسا چھُ دَراصل رۄب یُس بَندَن علم چھُ عطا کَران. اِمام بُخاری رحمتہ اللہ علیہ کیٛازِ اوٚن نہٕ کانٛہہ حدیٖث اَتھ بابَس منٛز؟ اَکھ کَتھ چھِ واضح کہِ أمِس صاحِبَس اِمام بُخاری رحمتہ اللہ علیہ چھُ پَنُن منہج. أمۍ سٕنٛدِس منہجَس منٛز چھِ یہِ چیٖز، کُنہِ ساتَن چھِ یہِ حدیٖث اَنان، کُنہِ ساتہٕ چھُنہٕ اَنان کِہیٖنۍ. لِہٰذا کانٛہہ ہیٚکہِ نہٕ یہِ اعتراضٕے تُلِتھ أمۍ کیٛازِ اوٚن نہٕ حدیٖث. اَلبتہ چھِ کینٛژھو علما اَکھ توجیٖح یہِ تہِ ؤنمٕژ کہِ علمٕکِس فضیٖلَتَس پٮ۪ٹھ یِم احادیٖث دلالت آسَن کَران، مُمکِن چھِ تِم آسَن نہٕ اِمام بُخاری سٕنٛدِس تَتھ شرطَس مُطٲبِق کینٛہہ، تِم آسَن نہٕ تَمہِ پایِکۍ تھدِ درجِکۍ حدیٖث کینٛہہ صحیح آسنٕکۍ اعتبار یُس زَن اِمام بُخاری سٕنٛدِس شرطَس مُطٲبِق آسہِ ہا. اور یَپٲرۍ ٲس فضیٖلت بیان کَرٕنۍ علمی اسلوٗب تہٕ منہج برقرار تھاونہٕ خٲطرٕ ضٔروٗری. لِہٰذا اِمام بُخاری رحمتہ اللہ علیہ اوٚن فضیٖلتُک لفظ، پَتہٕ اَنن آیتہٕ زٕ. چوٗنٛکہِ حدیٖث میلیو نہٕ أمِس اَمہِ درجُک کانٛہہ، لِہٰذا أمۍ اوٚن نہٕ حدیٖث کِہیٖنۍ. علما چھُ لیوٚکھمُت اِمام بُخاری سٕنٛدِ طٔریٖقَے کار تَل چھُ فِکرِ تَران کہِ سُہ چھُ اوسمُت کُنہِ کِتابہِ اَندَر باب تھاوان لیکھِتھ، پَتہٕ تھاوان خٲلی جاے ییٚلہِ نہٕ حدیٖث میلہِ ہا جلدی کِہیٖنۍ. کہِ مُمکِن چھُ حدیٖثَن ہُنٛد مُطالعہ کَرنَس دوران، کانٛٹ چھانٛٹ کَرنَس دوران، لیکھنَس دوران کانٛہہ حدیٖث ما میلہِ اَمہِ موضوٗعُک، اَمہِ معیارُک، اَمہِ درجُک، سُہ اَنو پَتہٕ تہٕ لیکھو اَتٮ۪ن. اور واریاہ باب ہَسا چھِ اَمہِ موٗجوٗب روٗدمٕتۍ خٲلی، یا تہِ دُبارٕ آو نہٕ رجوٗع کَرنَس موقعہٕ کِہیٖنۍ، کِتاب وٕچھنَس مُراجعہ کَرنَس موقعہٕ کِہیٖنۍ، یا یہِ کہِ احادیٖثی میلے نہٕ، تِم روٗدۍ تِم ابواب تِتھَے پٲٹھۍ خٲلی، یا یہِ کہِ یہِ چھُ پَتہٕ اِمام بُخاری سُنٛد مہجی بَنیومُت. اور یِمو ییٖتیو توجیٖہاتو منٛز یۄس توجیٖح اَسہِ سہل باسہِ یا یاد روزِ، سُہ ہٮ۪کو أسۍ ییٚتِنَس ؤنِتھ کہِ اِمام بُخاری رحمتہ اللہ علیہ ہَسا چھُنہٕ حدیٖث اوٚنمُت ییٚتِنَس کِہیٖنۍ، یا تہِ آسہِ ہا تٔمۍ خٲلی جاے تھٲومٕژ کہِ برونٛٹھ کُن اَنو کُنہِ ساتہٕ، یا آسہِ نہٕ تَہنٛدِ معیار مُطٲبِق کانٛہہ حدیٖثٕے گُزریومُت تٔمِس نظرو کِنۍ، یا آسہِ تٔمِس یہِ جاے پَتہٕ اَمیُک مُراجعہ کَرُن مٔشِتھ گوٚمُت اگر تَہنٛدِ معیارُک کانٛہہ حدیٖث آسہِ ہا، مگر مُراجعہ ہیوٚک نہٕ گٔژھِتھ کِہیٖنۍ یُتھ ییٚتِنَس حدیٖث ذِکِر کَرٕہَن. اَمہِ پَتہٕ ووٚن اِمام بُخاری رحمتہ اللہ علیہ دوٚیِم باب، مَن سُعیٖلا عِلمَن، ییٚمِس کٲنٛسہِ علمَس مُتعلِق یی پِرٛژھنہٕ، وَہُوا مُشتغِلُن، اَتھ حالتَس اَندَر کہِ سُہ آسہِ آوُر، سُہ آسہِ مَشغوٗل، فی حدیٖثِہِ، پنٛنِس کَلامَس اَندَر، فَأَتَمَّ الْحَدِیثَ، سُہ کیٛاہ کَرِ پَنُن کَلام گۄڈٕ برابر، ثُمَّ أَجَابَ السَّائِل، پَتہٕ دِی ہُمِس سوال کَرَن وٲلِس جواب. کُنہِ ساتہٕ چھُ طالبہِ علم یِوان، اَتہِ چھُ آسان اُستاد، یہِ چھُ آسان آوُر، طالبہِ علم چھُ أمِس پِرٛژھان سوال، کیٛاہ اُستادَس چھا فوراً أمِس طالبہِ علمَس جواب دیُن کِنہٕ سُہ کَرِ گۄڈٕ پَنٕنۍ کَتھ برابر، ییٚلہِ سُہ پَنٕنۍ کَتھ مۄکلایہِ اَتھ دِی ییٚمِس جواب. یہِ چھُ اِمام بُخاری رحمتہ اللہ علیہ دوٚیِم باب اوٚنمُت، اور اَتھ بابَس منٛز اوس مقصد اُستاد سٕنٛدۍ تہٕ شاگِردٕ سٕنٛدۍ اَدب بیان کَرٕنۍ.
علمس من اخ نقطہ یون علمچ فضیلت بیاکھ نقطہ چون علمس اندر فوراً استاد سن تو شاگرد سن ادب یت بابس اندر اسمت امام بخاری رحمۃ اللہ علیہ اراد یت من کر ذکر استاد سن تو شاگرد سن آداب چونکہ استاد آور شاگردس پہ جلد بازی کریں کہیں امس پہ موقع محل وچن یل امس باس میون استاد ونکینس فرصتس اندر تیل پر سوال نت بیس تو امس درمیان کر کن قسم خلل کی ڈسٹرب کرنا کی یا پنس استاد اگر سہ پہ کن کام مز آور لیکھنس مز پڑھنس مز کت کرنس مز سیت یہ کر تمس جلد بازی اور یہ کر تمس کن قسم خلل کہیں یم سات کت آن کر پہ بیاکھ سہ خلل کر ممکن ہمس ذہن مز کت نیران یا یہ استاد سند غصہ گھن باعث ہکن بنت استادس کیا شرارت یا تمس روز ذہنس مز کہ ام کر بے ادبی مے سیت سہ کر امس تم فائدہ نش محروم اس فائدہ امس سہ واتن ہے اگر سہ امس راضی آسیا یم سری اندیشہ ات اندر موجود امام بخاری رحمۃ اللہ علیہ امس روایت حدثنا محمد بن سنان محمد بن سنان ون قال حدثنا فلیح ام ون مے سا ون فلیح ناوک اور ام پتہ امام بخاری رحمۃ اللہ علیہ بدلومت حدیث بیان کرنک اس زن ٹریک سند یہ بدلومت اتن حال لکھت ہا گو بہ ہسا چھس تحویل کران اخ سند ات پہ گسان منتقل کن دم سندس کن یہ کم محدث تمہ سات کران یم سات تم اکوئی حدیث آس بوزمت دو سندو پتہ آس کان سند عالی کان آس نازل مے چھو تہ ونمت عالی گئی سو سند یت من راوین ہند تعداد آس کم نازل گئی سو یت من راوین ہند تعداد آس زیادہ یہ محدث یہ ام موجوب کران ٹریک تبدیل یہ دون محسوس کہ مے ہسا چھ یہ حدیث عالی تہ تو نازل سند تہ بوزمت یا اخ راوی آس تمس مز آس تھوڑا کمزوری بیاکھ راوی آس تمس مز آس نہ کمزوری کہین یتنس اس زن یہ فلیح چھ فلیح ابن سلیمان ابو یحییٰ یہ بعض علماء ہندس حفظس متعلق کرمس نقطہ چینی تکلم بعض الائمہ فی حفظہ امس اس زن فلیح چھ ہندس حفظس من بعض علماء کیا کورمت کلام کورمت امام بخاری رحمۃ اللہ علیہ اون یہ حدیث دوم سندس سیت یس یہ تر فکری کہ نسا ات حدیث اکی سند کہ یا یس یہ تر فکری کہ نسا حدیث دوم سند تھی وحدثنی ابراہیم ابن المنذر قال حدثنا محمد بن فلیح قال حدثنی ابی قال حدثنی ہلال بن علی عن عطا بن یسار عن ابی ہریرہ لہذا اس یہ ہاشو یہ ام موجوب ونمت امام بخاری رحمۃ اللہ علیہ تاکہ یوت بیک وقت کیا کر بیان مے ہسا چھ یتھ حدیثس زٕ سند فلیحس نش اگر محمد بن سنانن تہ بوزمت فلیحس نش یہ حدیث بوزمت ابراہیم ابن منذرن تہ یتنس فلیحس تہ امام بخاری یس درمیان صرف محمد بن سنان اور دوم سند مز فلیحس تہ امام بخاری یس درمیان اخ محمد بن اخ ابراہیم بن منذر بیہ فلیح سن نیچو گو اگر سہ روایت نمت تک مجھ اخ روی علاوہ اگر محمد بن سنان سن روایت نمت تک مجھ اخ روی کم اور گوڑی سند عالی دوم سند نازل امام بخاری فرمان کہ ابو ہریرہ رضی اللہ تعالیٰ عنہ نش روایت قال بینما النبی فی مجلس اس دوران کہ نبی صلی اللہ علیہ وسلم اس مجلس مز یحدث القوم تم اس لوکن سیت کلامس مز آور مشغول جاءہ اعرابی فقال متى الساعة اور سا اخ عرب تم کو سوال قیامت کر حض یہ فمزا رسول اللہ صلی اللہ علیہ وسلم یحدث پیغمبر صاحب رود پن کلام جاری تھیت تمو ون ہمس عربس کہیں کر یہ تو کر نہیں فقال بعض القوم لوکو کر پان و کت سمع ما قال فکریہ ما قال دوبک پیغمبر صاحب دیت نہ ام موجوب جواب کہیں تمو بوز ام کیا ون سوال مگر تمن گو ام سن سوال ناپسند قیامتس متعلق پر سن سوال تمن گو ناپسند وقال بعضهم بل لم يسمع اڑے ون پیغمبر صاحب بوز نہیں ہن سوال کہیں الا کل حال پیغمبر صاحب دیت نہ جواب حتى اذا قضى حديثه يل پیغمبر صاحب کلام پون مکلو قال اين السائل
فرمو کہ پرسن وول یم سوال پرسو قیامتس متعلق یہ کچھ سوت بحث تو سے اللہ تعالیٰ سن رسول صلی اللہ علیہ وسلم قال فیضا زویت الامانہ فانتظر سا فرمے سے امانت ضائع کرن قیامتس کرز انتظار قال کیف اضاعتها تم کر عرض امانت کس پٹھ یہ ضائع کرن قال اذا وسد الامر الى غیر اہلی فانتظر سا فرمس معاملہ یہ کرنے غیر اہلن حوال یل معاملہ یہ تم حوال کرنے یم تمک مستحق آسن یم تات قابل آسن کہیں تیل تھے سے قیامت انتظار اس حدیث مبارک شاہ میں واریا مسائل یم زن اکس انسان سمجھ تگان امہ اندر امام شاہ اخ چیز یہ کہ پیغمبر صاحب صلی اللہ علیہ وسلم پنن صحابہ کرام سے مجلس کر بینما نبی صلی اللہ علیہ وسلم فی مجلس پیغمبر صاحب مجلسن مز بہن تم زن سوشل لائف نبی صلی اللہ علیہ وسلم سس واریا حدس تام یہ تم پنس مطلب اہل عیال سی اوت ست آور یا نس یہ کہ تم صرف مجلسن مزی یوت آور کہ گھر دون وقت پیغمبر صاحب ہر کن زی حقس دون پن حق پیغمبر صاحب لوکن دون موقع وفود صحاب دور دراز لوک یہ پہ یہ عربی آمت ام پر سوال مت سا مے ونتو قیامت کر یہ ممکن کہ ام شخصن سلام کرم یہ پہ زن بعض روایتن اندر جبریل امین علیہ الصلوۃ والسلام متعلق یل سا صحاب تم ون مل اسلام اسلام کیا حض گو مگر اڑے روایتن مجھ فسلم تم ہسا کر گوڑ سلام اور یہ ممکن کہ ام ہس سلام کرم کہیں امس آ پی سلام کر ام آ بوزمت قیامت معاملہ امس آبت ناک باسمت ام ون پیغمبر صبس قیامت کر ام پس قیامت متعلق یہ انتہائی اہم مسئلہ انسانس درپیش ام تل تر فکر کہ یل طالب علم سوال کر سہ گھس کر کت متعلق یہ اہم آس فضول کت پرسنچ ضرورت کہیں طالب علم طالب علم پرس سوال استاد سہ یم کھا فائدہ آس یم کھا چیز حاصلے آس امس کیا یہ فائدہ امیک مطلب کن سات پرس کا انسان حضرت آدمس کمس پڑھنو نکاح چلو تمس کم پڑھنو کم نہ پڑھنو یمس کیا ام سن کیا ہچ یہ شخص اور اگر یہ ام نش بے خبر روز امس کیا گھس کام اخ انسان دپ مے کتس پہ تر فکر کس سوال اہم کس اہم کہین یم سوال جواب زاننے ست انسانس فائدہ یہ اور یم کے جواب نش بے خبر آنے ست انسانس شریعت اندر کمی آس واقع سپدن سوئی سوال اہم یت سہ پریس جواب زان ہو کمی گھس پور اور بی گھس فائدہ حاصل ام پرس قیامت متعلق تو وچ پیغمبر صاحب ونوی نا امس ہے چکر بے ادبی چکر مزے کلام سے چوٹس بہ نش نا پیغمبر صاحب دن امس توجہ تمو کور صحابن سے پن کلام برابر یل کلام کورک مکمل آد ووک ہمس سائل کت اتنس تور فکر کہ پیغمبر صاحب دن اتن ترتیب اس گوڑ آو تمس دس گوڑ اہمیت اس پتہ آو سہ تھوک لائن مز پھ اتنس یہ طرح فکر کہ اگر کن سوال یہ پرسنے یہ ضروری سہ دی جواب نہ یہ ضروری سہ دی امی سات جواب یم سات پرسنے یہ سہ ہے پت تہ جواب سہ ہے پانس نش یہ ٹلتھ سوال یت پہ کی صحاب کر اگر تم سوال یہ پرسن تم دپان یہ مین کھت زیادہ زان وول فلن تم سے پرسو یت پہ تابعین اندر اس پہ بڑے ایمان اندر اس تمہن اس پرسن تم دپان اگر بی سی پرسان تی گیو بہتر اور ات حدیث مبارکس اندر پیغمبر صاحب دت نمس توجہ کہیں یہ تمبی یہ امس ادب ہچن طریق یہ ضروری کہ انسان ہچن ادب ہمیشہ لوڑ ست بعض اوقات ہک انسان ادب ہچن کم سیت پن تعامل سیت پن ام سیت سلوک اس امس بروٹ کن کر یا یت ون پن حرکات و سکنات سیت پن بہیویئر سیت ہک بعض اوقات انسان بیس ادب ہچن ام ون بہ چھس یتی اتن امس طالب علم سن ادب ترن فکر اگر نمس پیغمبر صاحب توجہ دیت امس کس شرارت ام کور نی کہ یہ وتھا تو نیرہا ام کور نی کہ امس دپہ مے نس دتک نت مجلس مز توجہ نہ کور ام بی وار بار واپس قیامت کر حض بی پانچ منٹ پتہ قیامت کر حض نہ ام پرس اک سات سوال جواب دتک تو ٹھیک دتک نہ کہیں ات مز کیا مصلحت ام پتہ پرس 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 پاتر روزن تنگ کر یہ طالب علم سد آداب مز کہیں
اَمہِ برٛونٛہہ سوال قیامت کر حظ آسہِ؟ پیغمبر صٲب صلی اللہ علیہ وسلم کٔر خاموشی یا تِمو دیُت نہٕ أمِس توجہ، تِم روٗدۍ صحابن سۭتۍ پنٛنِس کلامس منٛز مشغوٗل. اور اَتٮ۪نَس چھُ یہِ تَران فِکرِ کہِ ییٚمہِ ساتہٕ اکھ اِنسان، ییٚمہِ ساتہٕ اُستاد یا ییٚمہِ ساتہٕ کانٛہہ تہِ اِنسان بیٚیِس سۭتۍ آسہِ کلامس منٛز مشغوٗل، یَپٲرۍ گژھِ نہٕ بیٚیِس جلد بٲزی، سُہ گژھِ نہٕ جلد بٲزی کَرُن کِہیٖنۍ. نبی کریٖم صلی اللہ علیہ وسلم مۄکلٲو تِمن سۭتۍ کلام کٔرِتھ، اَمہِ پتہٕ فرمووُکھ یہِ سٲیِل کَتہِ چھُ؟ اَتٮ۪ن چھُ تَران فِکرِ احتِما. پیغمبر صٲب صلی اللہ علیہ وسلم چھُ طالبہِ علمن سۭتۍ، پنٕنٮ۪ن شاگِردن سۭتۍ، بہٕ وَنہٕ گۄڈے صحابن سۭتۍ، مگر چوٗنٛکہِ یہِ چھُنہ کِتاب العلم، ییٚتٮ۪ن گژھِ بہتر ییٚتٮ۪ن وَنو پنٕنٮ۪ن شاگِردن سۭتۍ کہِ اگر ہُم سوال پرُژھ پیغمبر صٲبن، دیُت نہٕ أمِس اَمہِ ساتہٕ دیان میوٗٹھ، مگر پیغمبر صٲب ییٚلہِ ہُہ پَنُن کلام مُبارک مۄکلو یتھ منٛز تِم آوٕرۍ ٲسۍ، اَمہِ پتہٕ تُلُکھ ہُمۍ سُنٛد تذکِر، یہِ صاحب کَتہِ چھُ؟ اَتٮ۪ن چھُ تَران فِکرِ پیغمبر صٲب صلی اللہ علیہ وسلم حُسنِ اخلاق اور نبی صلی اللہ علیہ وسلم حُسنِ احتِمام، تِمو کوٗتاہ کوٚر أمِس طالبہِ علمہٕ سُنٛد احتِمام. فرمٲیِس وَن کیٛاہ اوسُکھ پِرٛژھان، فیضا زُیے تِل امانت فنتظ رِسا، فرمٲیِس ییٚلہِ امانت گژھن ضایہِ قیامتَس کٔرۍزِ اِنتِظار. اللہ تعالیٰ کٔرِن درجات بُلنٛد أمِس صحابِیَس، أمۍ پرُژھ امانت کِتھ حظ پٲٹھۍ گژھن ضایہِ، کیٛازِ أمِس باسیٚو امانتَس چھِ آز تہِ خیانت گژھان، کانٛہہ آسہِ ہا نہ تَتھ سماجَس منٛز تہِ ژوٗر ووٗر کَران، گوٚو اگر ژوٗر کَرِ آسہِ ہا امانت ضایہِ گژھُن تیٚلہِ آسہِ ہا قیامت آمٕژ، چوٗنٛکہِ ییٚلہِ نہٕ اَسہِ پٮ۪ٹھ وٕنہِ تٔمۍ آسہِ سَمجھُن، ییٚلہِ نہٕ وٕنہِ اَسہِ پٮ۪ٹھ قیامت آیی، اَمیُک مطلب گوٚو امانت ضایہِ گژھُن گٔے نہٕ ژوٗر کَرٕنۍ. تٔمۍ ووٚن تَوَے کیفا اِزا اتُہا، یہِ کِتھ پٲٹھۍ گژھِ یہِ امانت ضایہِ؟ پیغمبر صٲبو تہِ ہیٚچھنو اَتھ لفظَس پٔتۍ کِنۍ سُہ معنے یُکُن نہٕ یَکدَم ذہن چھُ گژھان کِہیٖنۍ. تۄہہِ وَنو قیامت یہِ تیٚلہِ ییٚلہِ امانتَس خیانت گژھِ، گۄڈٕ کیٛاہ چھُ گژھان ذہنَس منٛز امانتَس خیانت گژھُن کیٛاہ گوٚو؟ یہِ گٔے ژوٗر گژھٕنۍ، کٲنٛسہِ تھوٚو رۄپیہِ ہَتھ حوالہٕ سُہ کھیٚیہِ، کٲنٛسہِ تھوٚو کانٛہہ چیٖز حوالہٕ سُہ کَرِ اَتھ منٛز خیانت، یہِ چھُ تَران بظٲہِر فِکرِ. مگر پیغمبر صٲبَک کٔڑۍ أسۍ اَمہِ لۄکٹہِ مفہوٗم منٛز أکِس وسیع مفہوٗمَس کُنَتھ، اِزا وُسِد الامر الی غیر اہلہِ، ییٚلہِ معاملہٕ یی حوالہٕ کَرنہٕ کٔمِس یُس نہٕ تَتھ مُستحق آسہِ کینٛہہ، فنتظر سا، یعنی ییٚلہِ میٖزان گژھِ خللُک شِکار، تِتر بِتر گژھِ، ژٕ کٔرۍزِ تیٚلہِ قیامتُک اِنتِظار. یُس یہِ وُسِد الامر چھُ، بعض علماء چھِ اَمہِ منٛز نِمُت مُراد یہِ ہسا گٔے حکوٗمت یا حکوٗمتٕکۍ مناسِب، امر منٛز ہسا چھُ مُراد حکوٗمت یا حکوٗمتٕکۍ مناسِب، ییٚلہِ ہسا منصب یِن دِنہٕ تِمن یِم نہٕ تَتھ مُستحق آسن کِہینۍ، یا ییٚلہِ ہسا منصب یِن دِنہٕ تِمن یِم غٲر اہل آسن، ناقٲبِل آسن تَمہِ خٲطرٕ. اور یہِ چھُنہٕ ضروٗری کہِ یِم آسن صرف مناسِبٕے یوت، حکوٗمتٕے یوت، بٔرمِس سطحس پٮ۪ٹھ، سمٲجی سطحس پٮ۪ٹھ، عوٲمی سطحس پٮ۪ٹھ تہِ ییٚمہِ ساتہٕ أسۍ وٕچھو، یا لۄکٹِس سطحس پٮ۪ٹھ، گریلوٗ سطحس پٮ۪ٹھ ییٚمہِ ساتہٕ أسۍ وٕچھو، ہر معاملس اندر ییٚمہِ ساتہٕ میٖزان گژھِ خللُک شِکار، عدمہِ توازُنُک شِکار، مُستحق یِن بے دخل کرنہٕ، اور یُس نہٕ مُستحق آسہِ کِہینۍ تٔمسٕے یی سُہ حق دِنہٕ ییٚمیُک نہٕ سُہ مُستحق اوس کِہینۍ. نبی صلی اللہ علیہ وسلم دِژ علامت امِچ کہِ توازُن ییٚلہِ دُنیاہس منٛز زٔمیٖنس اندر ختم گژھِ، قیامت یی. یِژھٕے اکھ نِشٲنی چھِ پیغمبر صٲبن فرمٲومٕژ آسمان فلکی سِسٹم حوالہٕ، فرمووُکھ ییٚلہِ آفتاب کھسہِ مغرب کِنۍ، یعنی آفتاب اوٚتامَتھ اوس آفتاب کھژان مشرق کِنۍ، یہِ اوس پَکان خاص أکِس محورَس محورَس مُطٲبِق، خاص أکِس رفتارَس پٮ۪ٹھ. أمِس ٲسۍ یِم کیٚنٛہہ سیار یِم ٲسۍ اَتھ پَتہٕ پَتہٕ آسان گردِش کَران، یِتھ پٲٹھۍ زَن زوٗنہِ مُتعلِق چھُ آمُت، یہِ ہَسا چھِ آسان آفتابَس پَتہٕ لاران، یَتلُبُہ حسیٖسا الفاظ چھِ کہِ یہِ چھِ آسان پَے در پَے کوٗشِش کَران أمِس پَتہٕ لاران، مگر أتھۍ چھِنہٕ یِوان أمِس یہِ ہُشہِ لوسان، یہِ چھِ کھژان، یہِ چھِ کھژان ہُشہِ لوسان. وۄنۍ ییٚمہِ ساتہٕ یورٕ آسن سیار پَکان، اورٕ ییٚمہِ ساتہٕ ہُہ آفتاب ناوُک سیار یی واپَس، یِمن گژھِ وۄنۍ ٹَکر، اور یہِ فلکی نِظام گژھِ درہم برہم. یہِ آسہِ آسمانَس اَندر فلکی ییٚتہِ سِسٹَمَس اَندر قیامت چھُ علامتَن منٛز گۄڈٕچ علامت، دُنیاہَس منٛز آسہِ ییٚتہِ تہِ گژھِ نِظام درہم برہم. ییٚتہِ اوس مُستحق تٔمِس اوس یِوان حق دِنہٕ، مگر ییٚمہِ ساتہٕ غٲر اہلَن اَتھِ یہِ دِنہٕ تِم ذِمہٕ دٲری تِم کامہِ ییٚمِکۍ نہٕ تِم اہل ٲسۍ کِہیٖنۍ، نٔتیٖجہٕ نیرِ یہِ کہِ ییٚتہِ گژھِ بٔنِم زِندگی درہم برہم. اور یہِ دِژ نبی صلی اللہ علیہ وسلم قیامت چیو نِشٲنیو منٛز قرار. یہِ کیٛازِ دِژٕ قیامتٕچ نِشٲنی قرار؟ اَتھ کیٛاہ کِتاب العلمَس سۭتۍ؟ اَتھ چھُ کِتاب العلمَس سۭتۍ اَکھ واٹھ یہِ تہِ کہِ غٲر اہل یِن تیٚلہِ بناونہٕ ذِمہٕ دار ییٚلہِ زٔمیٖنَس پٮ۪ٹھ علمی بصیٖرت گژھِ ختم، نَتہٕ اگر علمی بصارت آسہِ موٗجوٗد، ییٚلہِ علمٕچ آسہِ رہنمٲیی،
تیل یہ ممکن کہ غیر اہلن ہند گھس غلبہ یہ ممکن علمی بصیرت دوران تہ علمی قیادت دوران تہ ہکہ اکا دکا کا کن جائے غیر اہل تست کیاز یہ ناممکن کی انسانی دنیا مزن معصوم ان الخطا صرف نبی صلی اللہ علیہ وسلم اور بے سابقہ انبیاء کرام یعنی انبیاء معصوم یت امتس من پیغمبر صلی اللہ علیہ وسلم پت معصوم ان الخطا کہیں اکا دکا ہے غلطی گھت مگر یہ ممکن کہ یتن علمی رہنمائی تتن گھس پہ غیر اہلن ہند غلبہ تمہ کیا نمنمت پرسنٹ تو اہل اس کن منصب سہ کیا اخ پرسنٹ یہ ممکن نہ ات برعکس ممکن عکس کہ یم سات علم رہنمائی نمنمت پرسنٹ اہل اخ پرسنٹ ہست غیر اہل تہ اخ پرسنٹ ہست غیر اہل تہ اور سہ بشری کمزوری گو اس یہ علم کتاب العلم سی اخ تعلق حدیث مبارکس اخ گو یہ کہ استاد کم سات پرس انسان پہ امام بخاری رحمۃ اللہ علیہ باب ووت بی گو تمہ علاوہ ات اندر یہ رہنمائی کہ یل علم گھس دنیا اندر کم علم گھس ختم یت پہ اکس حدیث مبارکس مز آمت علم یہ تھوت تلنے جہالت گھس عام آدھے تھی زمانس مز غیر اہل اہم اہم منصبن پہ ان نتیج نیر یہ کہ سہ امانت داری ہند ضائع گھنس علامت اور سہ قیامت علامت بیاکھ باب باب من رفع صوتہ بالعلم ات بارس مز اس علم ستھن علمی کلام ست آواز کر بلند شریعت ہچنومت اکس انسانس کہ یم سات سہ کلام کرکھ آواز کر زی پست نبی کریم صلی اللہ علیہ وسلم اس نے بج بج کرک دن پسند کران نہ اگر کرے دیا بج کرک تم پسند کران تہذن کرکن کہین ہمیشہ گھس کوشش کرو انسان یل کلام کر سہ کر بڑ مؤدب کلام شائست کلام یت من چیخ پکار آس کہین البتہ اگر یہ علم آس علم کی صورتس من نبی صلی اللہ علیہ وسلم نش ثابت کہ رفع صوت یعنی آواز بلند کریں علم دوران یہ سا کیا درست ورنہ عام زندگی اندر نبی صلی اللہ علیہ وسلم عادت مبارکہ اس تم کلام اس فرماون سس نے کرکھ آسن کی نبی صلی اللہ علیہ وسلم متعلق آمت تم نے سخاب سخاب گو چلانے والا یم کرکھ دن کرکھ دون دون کت کرنے یہ اسلامی ادب بلکہ ون ان انکر الاسوات لصوت الحمیر بدترین آواز ہسا خر سز آواز اس بائی شکرک دیوان لہذا حدیث مبارک اس نے ذکر کران اتھ اندر فرمویمو رف من رفع صوته بالعلم اس ہسا علم کے ذریعے پانی آواز بلند کرے اتھ اندر چھ حدیث مبارک بروایت عبداللہ ابن عمر رضی اللہ تعالی عنہ قال تخلف عن نبی صلی اللہ علیہ وسلم فی سفرۃ سافرناها اکہ سات ہسا رود نبی صلی اللہ علیہ وسلم اکس سفرس مز اس نش پت پہمت اس سفر اس تم ستھن کران یہ آمت احادیثن اندر کہ یہ سفر ہسا اس مکہ مکرمہ پہ مدینہ منورہ کن ات سفرس مز رود نبی صلی اللہ علیہ وسلم پت پہم فادرکنا وقد ارحقتنا الصلاۃ پیغمبر صاحب ویت اس نش تم سات کہ یم سات نماز ہند وقت اس سپدیومت یا نماز ہند وقت اس بالکل قریب ووتمت ونحن نتوضا اس ام سات وضو کران فجعلنا نمسح على ارجلنا اس لوگ کھورن پہ مسح کرن یعنی نماز ہند بامبرے اس دب نماز گھس نہ مکلیں فنادا باعلی صوته پن بج آواز سے کریک سیتن جس کریک نبی صلی اللہ علیہ وسلم ویل للعقاب من النار فرموخ یم کھور یا یم ایڑیاں یم از کھورک پتم حصہ اس یہ ہوکھ رود ات ہسا نار جہنمک عذاب مرتین او ثلاثن دوئی لٹ دے کریک یا تری لٹ دے کریک نبی صلی اللہ علیہ وسلم دس کریک یہ کھورو کہ پتم حص رود ہوکھ آقاب یت ونان اور آقاب من اتن پور قدم مراد یت پہ زنو فرمو فجالنا نمسہ علی ارجلنا اس ہسا لوگ کھورن مسح کرن یعنی یمن اس نہ مس شرعی صورت کہیں مسح شرعی صورت ات گھس تیل آسن موز لگت اور سہ موز گھس آسن گوڈ لوگمت کم پت وضو کرنے پت یت پہ زن نبی صلی اللہ علیہ وسلم احادیث مبارکن مز ہچنو اگر کھور آسن موز رستی ننگے کھورن پہ چھ مسح کرن جائز کہیں صحابہ کرام بیان کران عبداللہ بن عمر رضی اللہ تعالیٰ عنہ
فرمان اسہ ہسا پے مطلب بامبر اس دوپ نماز گس نا اتھ من نیرن یا وقت گوس نی نیرن ونحن نتوضو اس لوگ جلدی جلدی وضو کرن اس کور مسح کورن پہ پیغمبر صاحب جس اتھ اندر بڑی کریخ ویل للعقاب من النار اس حدیث مبارک ام مز اہ گو یہ مسئلہ صاف واضح اس امام بخاری رحمۃ اللہ علیہ فرمو اس ہسا علم ہچنان دوران کریک دی پیغمبر صاحب نش ثابت حضرت جابر رضی اللہ تعالیٰ سن روایت یل ہسا تم خطبہ اس دیوان خطبس مز تہ نبی صلی اللہ علیہ وسلم زور آواز کران اشتد غضبہ و علی صوتہ نبی صلی اللہ علیہ وسلم غضب اس تحت اندر گسن سخت اور بیس آواز گسن بلند علا سعود خطبس مز اتھے پہ پیغمبر صاحب صلی اللہ علیہ وسلم اخ موقع پہ تمن کریک دسمز اہ گو ام مسئلہ واضح گسن مگر رفع سعود بل علم کہ علمس مز اگر کن سات استادس پہ کریک دیں یہ جائز اخ چن حرج کہیں دوم اخ مسئلہ گسن واضح یہ کہ کن ساتن ہیکن شاگردس اسیت مسائل تم آسن دوئی قسمک اخ اس ہم شاگردس یم دوب قیامت کر حض ات من جلد بازی ات کور پیغمبر صاحب پن کلام گوڑ فرصت سان برابر یمن سیت آد پھر ہے ہو سائل کز قیامت وہ ٹائم اتن مجبوری بیاہ گو یم سی یمو زن وضو کور یم جلدی جلدی کر بامبر کران یم گئے نماز پڑھنے اور یہند مسئلہ اس یوت کہ اگر یمو ات حالتس میں نماز پڑھے نماز آئے نہ گو یہ شاگرد سن تیت مسئلہ یت مجبوری آس یا جس مسئلہ تقاضا اس کران کہ باقی چھن سوری ایتی تریت گوڑسن ات باقی چھن سوری ایتی تریت گوڑسن پیغمبر صاحب صلی اللہ علیہ وسلم تمو لوگ نہ پان وضو کرن کی تم گئی نا آور وضو کن یا بیے کن چیز کن تم سنے گوڑ کات صحابن ہندس اور یتس کالس یمن صحابن شیخ سوزان تل سا ہے تو یہ واپس یا پان گسان پیغمبر صاحب اک اک وچان تل سا ہے تہ مہ ات پہ کورمت ات لگہ ٹائم یہ قفل ات کس کس سنہا یہ واریہ بوڑ مسئلہ ات دس پیغمبر صاحب کریک ات پیارے تم کہ باڑی کریک وائل للعقاب من النار ناری جہنم یہ تمس گو الرٹ گئی ساری ہے ناری جہنم کمس یہ سے نماز درامت یم یم بوس ہے دگرک وقت یا شام یا بی کا وقت پیغمبر صاحب کس فرمو امس یہ ناری جہنم ہاں ممکن پرسن اکس ہے ما وون نار جہنم یہ بیس تہ مہ وون نار جہنم یہ بیس تہ مہ وون نار گو اتنس وت پان وے کت کی خوف تہ گا بعض اوقات کہ کی گوس نازل گسن منافقن متعلق ناراض گھس پیغمبر صاحب گھن صحابن یعنی یم چیز اس موجود یم سات پیغمبر صاحب فرمو اللہ تعالیٰ سن قسم سہ شخص گھس نا زی کامیاب خوفس مز پھر صحاب کرامو کس حس یا رسول اللہ صلی اللہ علیہ کس گھس نا کامیاب کہیں یم سات فرمو خواب و خسرا خواب و خسرا سہ شخص گھن تباہ تو برباد تباہ صحاب پھس کس حس یا رسول اللہ صلی اللہ علیہ یعنی اس گھس پتہ لگے یت نو تات مز گو صحاب کرامن مز یم سات اعلان کورک ہے وضو آو نا ات پہ نماز آئی نا یہ چونکہ حساس معاملہ اتن کور یکدم نبی صلی اللہ علیہ وسلم سہ لفظ استعمال اس یمن سارے الرٹ کرنے خاطر کن لفظ اس کیفی وائل للعقاب من النار وچ حض پیغمبر صاحب کیا فرمون ہے کھورا رودو ہوکی اصلی گھس پیغمبر صاحب تیل کیا فرماؤن کھور رودو ہوکی کیا اصل مسئلہ اس تھی پیغمبر صاحب کیا فرمون یمن ہے تم یہ واپس یمن کھو یمو مسا کور امیک سا کان تاز ام حدیث مبارک من تران فکر کہ یمن کھور ہوک رود مت یمو مسا کورم تمو فرمو وائل للعقاب من النار اس یم ایڑیا کھوری یمن اس جہنمک وول امن کھورن کیا کھوت اگر نہ یہ صحابی ون اگر یہ ثیرس حدیث اس نش وات وائل للعقاب من النار اس کیا تر فکر اس ہیکوا یہ سمجھ یہ کمن کھورن یہ کمن کھورن یا یہ کمن ایڑین خطر فرمو پیغمبر صاحب یوتام نہ صحابین سبب ورود کور بیان آیتس شان نزول آیتس شان نزول حدیث مبارکس شان ورود ورد کت بنیادس پہ گو یہ حدیث اور آیتس سبب نزول شان نزول تو سبب نزول شکو لفظ سبب نزول حدیث سبب ورود اس یہ روی سن بیان اسے سفرس من پتہ گو ات پہ معاملہ پہ یہ سوری سبب ورود ام سی تر اس کیفیت فکر ام سی جی اس سمجھ ہو بوٹھم حدیث مبارک اد ہسا فرمو پیغمبر صاحب وائل للعقاب من النار تمو فرمو تیوت لفظ
ییٚمہِ سۭتۍ سٲری ایلٲٹ گٔے. حالانکہِ بظٲہِر ڈایریکٹلی اوس نہٕ تَتھ لفظَس تہٕ وضوٗوَس منٛز کانٛہہ تیُتھ مُناسبت کینٛہہ یُتھ اَسہِ تیُتُے یوت پٔرِتھ تَرِہا فِکرِ کہِ یہِ چھُ اوسمُت وضوٗوَس مُتعلِق. اگر أسۍ پَرو وایلُن لِل آقابِ مِنَ نار، اَتھ منٛز چھا کُنہِ جایہِ یہِ چھُ اوسمُت وضوٗوَس مُتعلِق یا یہِ چھُ اوسمُت مَسَس مُتعلِق؟ یہِ چھِنہٕ فِکرِ تَران کینٛہہ یوٚتام نہٕ اَتھ رِوایتَس سَببِ وروٗد سۭتۍ آسہِ. پیغمبر صٲبن یُس یِم ییٖتیٛاہ سخت الفاظ وعید کوٚر بیان، یہِ کوٚر یِمو اَمہِ موٗجوٗب، اَتھ چھِ عربیَس اَندَر وَنان لِلَفتِ نظر، تاکہِ یُتھ تِم فوراً تِمَن پانَس کُن مُتوجہ کَرَن کہِ مےٚ کَتھ پٮ۪ٹھ دیُت یہِ حُکُم، کیٛازِ مَسلہٕ اوس بٕتھِ سنٛگیٖن. اگر کانٛہہ نٮ۪ماز پَرِ ہا یِتھَے پٲٹھۍ أمۍ سٕنٛز نٮ۪ماز وَژھے نہٕ نَکھٕ کِہیٖنۍ. باب قولِ المحدث حدثنا او اخبرنا و انبانا، اگر محدث وَنہِ حدثنا یا اخبرنا یا انبانا، یَتھ بابَس اَندَر اوٚتامَتھ بوٗز اَسہِ شاگِردٕ سٕنٛدۍ، گۄڈٕ بوٗز علمٕچ فضیٖلت، پَتہٕ بوٗز شاگِردٕ سٕنٛدۍ اَدب، شاگِردی سُہ کَرِ سوال اُستادَس آوُر، پَتہٕ بوٗز اُستاد سٕنٛدۍ اَدب، اُستادَس پَزِ نہٕ بَڑِ کرٛٮ۪کھ دِنۍ کینٛہہ، اِلا اگر سُہ علم آسہِ ہیٚچھناوان تیٚلہِ ہیٚکہِ بَڑِ عالو کٔرِتھ، تَتھ اَندَر ٲسۍ اُستاد سٕنٛدۍ معاملات. یَتھ حدیث مُبارکَس منٛز چھُ وۄنۍ علم حٲصِل کَرنُک طٔریٖقہٕ، اگر علم کانٛہہ حٲصِل کَرِ شرعی علم، سُہ کیٛاہ الفاظ کَرِ اِستعمال یہِ علم اَدا کَرنہٕ خٲطرٕ، ییٚمہِ ساتَن سُہ وَنہِ مےٚ ہَسا بوٗز سُہ کٕمو لفظو وَنہِ. تَمہِ خٲطرٕ چھُ یِمَن بُخاری رحمتہ اللہ علیہ باب گوٚنمُت کہِ اِنسان وَنیٛا محدِث وَنیٛا حدثنا کِنہٕ اخبرنا کِنہٕ انبانا. بعض علماء چھِ یِمَن کٔرمٕژ فرق حدثنا اخبرنا تہٕ انبانا. دوٚپُکھ حدثنا گوٚو ییٚمہِ ساتَن جماعتَس منٛز آسن طالبہِ علم بِہِتھ، اُستاد وَنہِ ہُم بوزن، یِم وَنیٛا حدثنا. اخبرنا گوٚو ییٚمہِ ساتہٕ جماعتَس منٛز آسن طالبہِ علم بِہِتھ، شاگِرد پَرِ، محدِث کَرِ کَلَس یِتھ پٲٹھۍ، یا محدِث بوزی یوت، یا محدِث وَنہِ آ ٹھیٖک چھُ نہ، یہِ ہسا گوٚو اخبرنا، أمۍ دِژ اَسہِ خبر. اور انبانا گوٚو أتھۍ ہیوٗ، ییٚمہِ ساتَن انبانا تہٕ اخبرنا، اَتھ نہ چھِنہٕ تیٖژ کانٛہہ فرق کینٛہہ. یا انبانا گوٚو اگر کانٛہہ اَکھ طالبہِ علم پَرِ اور سُہ اَنہِ محدِثَس نِش اَتھ پَرنَس کہِ اَہن سا میٲنۍ محدِثَن ہسا ووٚن کہِ یہِ پَرنومو مےٚ تۄہہِ. بہرحال اَمہِ اعتبار یِمو چھِ کٔرمٕژ حدثناہَس، اخبرناہَس تہٕ انبانہَس منٛز فرق. مگر امام بُخاری رحمتہ اللہ علیہ چھُ یَژھان یَتھ بابَس منٛز یہِ سَمجاوُن کہِ حدثنا، اخبرنا تہٕ انبانا یِم سا چھِ ترٛٮ۪نوَے لفظ ہی، اَتھ سا چھَنہٕ فرق کِہیٖنۍ. اَمہِ پَتہٕ چھِ امام بُخاری فرماوان تعلیٖقَن، تعلیٖقَن گوٚو یَتھ نہٕ سَند آسہِ تِمو ذِکِر کٔرمٕژ کِہیٖنۍ. وقال لنا الحمیدی، اَسہِ ہَسا ووٚن پَنٕنۍ اُستاد حُمیدِیَن، کانا اِندا ابنِ اُیینا، کہِ یُس ہَسا ابنِ اُیینا اوس یعنی سُفیان بِن اُیینا جلیل القدر محدِث، تٔمِس نِش اوس حدثنا و اخبرنا و انبانا و سمعت واحدن، یِم سٲری لفظ ٲسۍ تٔمِس نِش أکسٕے معنیَس منٛز، چاہے حدثنا ؤنۍتَن، اخبرنا ؤنۍتَن، انبانا ؤنۍتَن یا سمعت ؤنۍتَن. اَصٕل چھُ مَسلہٕ یہِ کہِ ییٚمہِ ساتہٕ یہِ وَنہِ حدثنا تٔمۍ ووٚن اَسہِ حدیٖث، اخبرنا تٔمۍ دِژ اَسہِ خبر، یِمو یا سمعت مےٚ بوٗز تٔمِس نِش پانَے، یِمو الفاظو سۭتۍ چھُ پٮ۪وان صحیح آسنَس تہٕ ضعیٖف آسنَس اَمہِ اعتبار حدیٖثَس پٮ۪ٹھ فرق. اگر یہِ وَنہِ اُستادَن فرمو، مُمکِن چھِ یہِ آسہِ نہٕ أمۍ پانہٕ بوٗزمُت، یہِ بوٗز بدلَن، تٔمۍ ووٚن أمِس، اور أمۍ ییٚلہِ ووٚن اُستادَن فرمو، أمۍ کوٚر ہُہ مٔنٛزِم شخص حذف اور سُہ آسیٛا ضعیٖف، سُہ آسیٛا. وۄنۍ ییٚمہِ ساتہٕ یہِ وَنہِ مےٚ بوٗز اُستادَس نِش، سمعتو مےٚ بوٗز پنٛنیو کَنو، یا حدثنا تٔمۍ ووٚن اَسہِ، گوٚو اَتھ منٛز مۄکلیو یہِ شک یا یہِ شُبہ کہِ منٛز ما آسیٛا بے قرٲبی، منٛز ما آسیٛا. تَوَے چھُ علماء کِرامو فرمومُت یہِ حدثنا تہٕ اخبرنا یا سمعتو یا انبانا، یِم سا چھِ تھدِ درجٕکۍ الفاظ، یِم سا چھِ ساروی کھۄتہٕ تھدِ درجٕکۍ الفاظ، کیٛازِ اِتھٮ۪ن اِتھِس لفظَس منٛز چھُنہٕ کٕہٕنۍ تہِ شک روزان باقٕے کہِ أمۍ کیٛاہ چھُنہٕ یہِ ڈایریکٹ حدیث تٔمِس نِش پانَے بوٗزمُت. اور یہِ اوس محدِثو منٛز أکِس بٔڑِس جماعتَس نِش یِم سٲری لفظ کُنی. وقالہ ابن مسعود، اور اَمہِ پَتہٕ چھِ یِوان بُخاری کَران وۄنۍ صحابَن ہُنٛد تذکِر، وٕچھو سا صحاب تہِ ٲسۍ لفظ حدثنا کَران بیان. قالہ ابن مسعود حدثنا رسول اللہ، اَسہِ ہَسا کوٚر حدیث بیان رسول اللہ صلی اللہ علیہ وسلم، وہوا الصادق المصدوق، اور تِم ہَسا چھِ پٔزیٲرۍ اور تِہِنٛز چھِ آمٕژ تصدیٖق تہِ کَرنہٕ. یہِ چھُ سُہ معروٗف حدیث یَتھ منٛز پَتہٕ یا وَننہٕ کہِ اِنسان کِتھ پٲٹھۍ آو دُنیاہَس
اَنہٕ گۄڈٕ اوس ژَتجِہَن دۄہَن آب، پَتہٕ اوس ژَتجِہَن دۄہَن خوٗن، پَتہٕ بَنیو ماز، پَتہٕ بَنیو یِتھ پٲٹھۍ بَتہٕ. وقال شقیٖق اَن عبداللہ، اور شقیٖق رحمہ اللہ، یِم چھِ فرمان عبداللہ ابن مسعودَس نِش چھِ رِوایت، سمیعت النبی، عبداللہ ابن مسعودَن فرمو مےٚ بوٗز پیغمبر صٲب نِش، سمیعت، اَمہِ برونٛٹھ ووٚن أمۍ حدثنا، وۄنۍ ووٚنُن أتھۍ حدیٖثَس منٛز کیٛاہ، سمیعت، گوٚو عبداللہ ابن مسعودَس نِش ٲس نہٕ حدثنا تہٕ سمیعت اوس منٛز فرق. کُنہِ ساتہٕ کوٚر تٔمۍ اَمے حدیٖث خٲطرٕ حدثنا استعمال، کُنہِ ساتہٕ کوٚرُن اَمے حدیٖث خٲطرٕ سمیعت استعمال. قال حذیفہ حدثنا رسول اللہ صلی اللہ علیہ وسلم حدیثینی، حذیفہن ووٚن حدثنا، اَسہِ ہا کٔرۍ رسول اللہ صلی اللہ علیہ وسلم زٕ حدیٖث بیان. وقال ابو العالیہ عن ابن عباس عن النبی فیما یروی عن ربہ، یہِ چھِ ابن عباس رضی اللہ تعالیٰ سٕنٛز رِوایت حدیٖث قُدسیَس مُتعلِق کہِ تِمو ہَسا کٔر رِوایت عن ربہ، عن تہِ چھُ اکھ سیگ، یِتھ پٲٹھۍ أسۍ بار بار پَران عن ابی حُریرہ، عن ابن عباس، عن ابی موسی الاشعری، عن عمر ابن الخطاب، یہِ عن عنُن عن، یعنی تٔمۍ سٕنٛدِ ذٔریعہٕ چھِ رِوایت، یہِ تہِ چھُ اکھ سیگہٕ، یہِ تہِ چھُ اکھ لفظ ییٚمہِ سۭتۍ رٲوی رِوایت چھُ بیان کران. اور یہِ خصوٗصیت چھِ حدیٖث مُبارکَس، یہِ خصوٗصیت چھِ یَتھ اُمَتَس کہِ اَتھ چھِ سند موٗجوٗد. علما چھُ فرمومُت لولا الاسناد لقال من شاء ما شاء، اگر نہٕ سند آسہِ ہا ییٚمِس یہِ خۄش کَرِ ہا سُہ تہِ وَنہِ ہا، ییٚمِس یہِ خۄش کَرِ ہا. بلکہِ ییٚمہِ ساتہٕ فِتنہٕ گوٚو اُمَتَس منٛز برپا حضرت عثمان رضی اللہ تعالیٰ سٕنٛدِ شہادت پتہٕ، پَتہٕ ییٚمہِ ساتہٕ احادیٖثَن اَندَر ضعیٖف موضوٗع وغیرہ یِم چیٖز عام گٔے، محدثین کرامو کوٚر پَتہٕ یہِ طٔریٖقہٕ اِختیار، ییٚلہِ کانٛہہ حدیٖث کَرِ ہا بیان تٔمِس ٲسۍ وَنان سَمّوا لَنا رِجالَکُم، وَل وَن یہِ حدیٖث کُمَن نِش، رٲویَن ہُنٛد ذِکِر. اگر اہلِ سُنت آسہِ ہَن، یعنی اگر رٲوی آسہِ ہَن درُست صحیح عقیٖد آسہِ ہا درُست، تیٚلہِ اوس تِہُنٛد حدیٖث یِوان رَٹنہٕ، اگر بدل کینٛہہ آسہِ ہن تیٚلہِ اوس نہٕ تِہُنٛد حدیٖث یِوان رَٹنہٕ کِہیٖنۍ. لِہٰذا حدیٖثَس منٛز یوٗتاہ احتیاط، حدثنا وَنوا، اخبرنا وَنوا، ہُتھ لفظَس کیٛاہ معنی، یَتھ لفظَس کیٛاہ معنی، یہِ چھِ دلالت کَران حدیٖث کِس عظمتَس پٮ۪ٹھ، یہِ چھِ دلالت کَران علماے کِرامَن ہِنٛدِس محنتَس پٮ۪ٹھ، یہِ چھُ دلالت کَران ییٚمہِ علمہٕ کِس، علمہِ حدیٖث کِس شرفَس تہٕ اعلیٰ منزِلَتَس پٮ۪ٹھ. اَتٮ۪ن چھُ اِمام بُخاری رحمتہ اللہ علیہ حضرت انس سٕنٛدِ رِوایتہِ ووٚنمُت قالا انس عن النبی، انس فرماوان عن النبی، حالانکہِ سُہ ہیٚکیٛاہ ؤنِتھ سمیعت النبی. گوٚو اِمام بُخاری رحمتہ اللہ علیہ چھُ اِشارٕ کَران ییٚلہِ دۄن پانہٕ ؤنۍ مُلاقات آسہِ ثٲبِت، انس رضی اللہ تعالیٰ عنہ چھُ مُلاقات ثٲبِت رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ، وۄنۍ اگر یہِ اَن لفظ تہِ استعمال کَرِ، ییٚلہِ مُلاقات آسہِ ثٲبِت، اَن لفظ ہسا چھُ دِوان تیٚلہِ حدثنا تہٕ سمیعتُہُک معنی، تیٚلہِ ہسا چھُنہٕ تَتھ منٛز پَرواے کِہیٖنۍ. یروی عن ربی، وقال ابو حُریرہ عن النبی، ابو حُریرہ رضی اللہ تعالیٰ تہِ چھُ وَنان عن النبی، سُہ ہیٚکیٛاہ نہٕ ؤنِتھ حدثنا، ابو حُریرہ ہیٚکہِ نہ ؤنِتھ سمیعتُ، کیٛازِ تَمہِ سۭتۍ چھُ ثٲبِت تٔمۍ بوٗز پیغمبر صٲبن نِش حدیٖث مُبارک. لِہٰذا ییٚلہِ لِقا آسہِ ثٲبِت رٲویَس تہٕ تَمہِ شیخَس درمیان، تیٚلہِ ہسا اگر سُہ رٲوی اَن تہِ وَنہِ، تیٚلہِ نہ سا چھُنہٕ تَمہِ سۭتۍ پَرواے کِہیٖنۍ. اَتھ بابَس اَندَر چھُنہٕ اِمام بُخاری رحمتہ اللہ علیہ نہ اَکھ حدیٖث چھُنہٕ اوٚنمُت، حدیٖث چھُنہٕ اوٚنمُت عن ابن عمرہ قال قال رسول اللہ صلی اللہ علیہ وسلم، ابن عمرن فرمو کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو اِن من الشجر شجرتن، وٕچھ حظ اَتٮ۪نَس چھِ عبداللہ بن عمر پانہٕ بوزان پیغمبر صٲبن ہُنٛد حدیٖث مُبارک، یہِ ہیٚکیٛاہ نہٕ ؤنِتھ حدثنی رسول اللہ، سمیعت رسول اللہ، مگر أمۍ ووٚن قال رسول اللہ. گوٚو فِکرِ طور کہِ ییٚلہِ دۄن درمیان مُلاقات آسہِ ثٲبِت، تیٚلہِ چھُ قالا تہِ تھاوان حدثنا تہٕ اخبرنا تہٕ سمیعتُ اَمیُک معنی، تیٚلہِ چھَنہٕ الفاظن منٛز فرق. یہِ چھُ اِمام بُخاری رحمتہ اللہ علیہ سٕنٛدِ ییٚمہِ طٔریٖقہٕ کار تَل واضح گژھان کہِ یِہوٚے چھُ اِمام بُخاریَس نِش مۄختار قول. اِمام بُخاری رحمتہ اللہ اوٚن یہِ حدیٖث مُبارک کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو اِن من الشجر شجرتن لا یسقط ورقها، کُلیو منٛز چھُ اکھ کُلا اکھ، سُہ چھُ ایٚور گریٖن، تَتھ چھِنہٕ پَن ؤسۍ پیٚوان کِہیٖنۍ، پَن ؤسۍ نہ پیٚنُک مطلب گوٚو یہِ چھُ ایٚور گریٖن، اَتھ چھُنہٕ ہرُد یِوان زٕہٕنۍ. وَ اِنہا مثل المسلم، یہِ کُل یُس زَن چھُ یہِ چھُ مُسلمانَس سۭتۍ مُشابہت تھاوان، یہِ چھِ مُسلمان سٕنٛز مِثال. فحدثوني ما هي، پیغمبر صٲبنہِ الفاظ حدثوني، ؤلِو مےٚ کٔرِو بیان حدیٖث، ؤلِو مےٚ ؤنِو ما هي یہِ کُل کُس چھُ. اِمام بُخاری چھِ اَتٮ۪ن اَنان حدیٖث مُبارک کہِ پیغمبر صٲبو تہِ کوٚر حدثوني لفظ استعمال،
گوٚو یُس ہسا محدث حدثنا لفظ استعمال کران چھِ اتھ چھِ سنتہٕ سٕنٛز دٔلیٖل موٗجوٗد. فوقع الناس فی شجر البوادی، عبداللہ ابن عمر رضی اللہ تعالیٰ فرمان لوٗکن آو ذہنس منٛز صحرائے کُلۍ، دوٗرِ دراز علاقہٕ کُلۍ. ہاں قال عبداللہ ووقع فی نفسی انہا النخلہ، عبداللہ فرمان میٲنِس دٮ۪ماغس منٛز آو یہِ چھُ کھٔزٕر کُل. فاستحییتُ، مگر بہٕ شرمیوس، مےٚ کٔر شرم، مےٚ ہیوٚک نہٕ ؤنِتھ کِہیٖنۍ. ثم قالوا ما هي يا رسول الله، پتہٕ پرٛژھ صحابہٕ واپس تُہی فرمٲیِو سُہ کیٛاہ چھُ. قال هي النخلہ، پیغمبر صٲب فرمو سُہ چھُ خضر کُل. اکھ گٔے ییٚمہِ بابٕچ، ییٚمہِ حدیٖثٕچ بابس سۭتۍ وضاحت وابستہٕ، نہ واضح کہِ یتھ با حدیٖث مُبارکس کیٛاہ چھُ مُناسبت بابس سۭتۍ، کہِ اگر رٲویس تہِ بیٚیہِ ییٚمِس نِش یہِ شیخس نِش حدیٖث رِوایت کرِ، اگر مُلاقات آسہِ ثٲبِت، مُلاقات تہٕ معاصرت چھِ زٕ چیٖز، اکھ گٔے معاصرت، بیٛاکھ گوٚو مُلاقات. معاصرت گوٚو ہُتہِ اوس 2000 پٮ۪ٹھ 2010 تام زِنٛدٕ، ہُتہِ اوس 2000 پٮ۪ٹھ 2010 تام زِنٛدٕ، یہِ گٔے معاصرت. بیٛاکھ نَسا یِم چھِ پانہٕ ؤنۍ یِکوٹ ٲسۍمٕتۍ، سَمکھیمٕتۍ، أکِس اکھ نِش علم حٲصِل کوٚرمُت، ہُمۍ چھُ علم حٲصِل کوٚرمُت، ہُمۍ چھُ علم دیُتمُت، اکھ اوس شیخ، اکھ اوس طالبہِ علم. اگر یہِ ثٲبِت آسہِ تیٚلہِ، اگر کالا وَنہِ تیٚلہِ سۄ چھِ اَتٮ۪ن أمِس رٲوی سُنٛد کالا تہِ کَتھ برابر، حدثناس تہٕ سمیت اوس برابر. بیٚیہِ چھِ اَمہِ حدیٖث مُبارکہٕ منٛز علاوٕ تہِ اَسہِ فوٲیِد فِکرِ تَران. پیغمبر صٲب دِژ مُشابہت، کُلِس دِژٕکھ مُشابہت مُسلمانَس سۭتۍ، اِنسانَس سۭتۍ. اَتٮ۪نَس چھِ مُسلمان سُنٛد یہِ شرف گژھان واضح تہٕ اَمہِ کُلیُک تہِ شرف گژھان واضح. مُسلمان سُنٛد یِتھ پٲٹھۍ کہِ کُلِس منٛز چھِ تَتھ کُلِس فضیٖلت یُس ایٚوَر گرٛیٖن آسہِ، ہُم یِمن کُلٮ۪ن ہرُد چھُ یِوان تِمن چھِنہٕ لوٗکھ تیوٗت پسنٛد کران کِہینۍ. اتھ برعکس یُس کُل ہمیشہٕ روزِ تتھ چھِ زِنٛدٕ خٲطرٕ کران استعمال. وٕچھ حظ تُہۍ چھِو کُنہِ ساتہٕ گرن منٛز ایٚور گرٛیٖن لاگان، یہِ کمہِ خٲطرٕ؟ شوٗبہِ خٲطرٕ. حالانکہِ یِمن کُلٮ۪ن ہرُد یِوان، یِمن کُلٮ۪ن سُہ پتجڑ یِوان، پتہٕ پٔتٕر پیوان پتھر، سۄ اکھ اکہِ قٕسمٕچ سۄ بے شوٗبی ہِش گژھان، تِم چھِ اسہِ آسان پونٛسہٕ تہِ دِوان، تِم چھِ اسہِ آسان دِوان مال، مگر کانٛہہ چھا کران پسنٛد پنٕنِس گرِکِس آنٛگنس منٛز لاگہِ تِم کُلۍ شوٗبہِ خٲطرٕ، زِنٛدٕ خٲطرٕ؟ نہ، شوٗبہِ خٲطرٕ چھِ یہِ کُم کُلۍ لاگان؟ شوٗبہِ خٲطرٕ چھِ لاگان یِم ایٚور گرٛیٖن آسان، اور یِم جلدی گژھن ختم، تِمن سۭتۍ چھِ أکِس انسانس عدمہِ دِلچسپی آسان. یُس ایٚور گرٛیٖن ہمیشہٕ روزِ، اتھ سۭتۍ چھِ أمِس انسانس زیادٕ بہتر دِلچسپی آسان. نبی صلی اللہ علیہ وسلمو دِژ کُلِس سۭتۍ مُشابہت مُسلمانس، اتھ منٛز چھُ کُلِس تہِ اہمیت، اتھ منٛز چھِ اِنسانَس تہِ مُسلمانَس تہِ فضیٖلت. دوٚیِم چیٖز توٚر اَتٮ۪ن یہِ فِکرِ کہِ مُشابہتَس منٛز چھُنہٕ ضروٗری کہِ 100% آسہِ کانٛہہ چیٖز بیٚیِس چیٖزَس سۭتۍ میچ کَران، یہِ چھُنہٕ ضروٗری. کیٛاہ یہِ چھا مُمکِن کہِ کُل کَرِ 100% اِنسانَس سۭتۍ میچ مُشابہت؟ نہ. اچھا، یِتھَے پٲٹھۍ چھُ خٔزٕرَس سۭتی آیہِ اَمہِ موٗجوٗب مُشاہد دِنہٕ، کیٛازِ خٔزٕر چھُ ہمیشہٕ وُہٕرۍ ؤریَس أکِس اِنسانَس فٲیدٕ دِوان، کَم سے کَم یہِ فٲیدٕ کہِ یہِ چھُ ہوا کَران أمِس صاف، یہِ چھُ ایٚوَر گرٛیٖن. اَمہِ پَتہٕ دوٚیِم فٲیدٕ، یہِ چھُ أمِس خٲطرٕ زیٖنت، اور یِم چھِ مُسلمانَس خٲطرٕ مُسلمان نفع بخش. اکھ مُسلمان چھُ اِنسٲنی سماجَس منٛز باقٕے لوٗکَن ہِنٛدِ خٲطرٕ ہمیشہٕ نفع بخش. کَم سے کَم یہِ کہِ مُسلمان چھُنہٕ بیٚیِس یَژھان بَد کینٛہہ، مُسلمان کَرِ نہٕ زٕہٕنۍ بیٚیِس خلاف سٲزِش، سُہ کَرِ نہٕ بیٚیِس خلاف زٕہٕنۍ تہِ کانٛہہ چال بٲزی یا اَمہِ قٕسمُک کانٛہہ شیطٲنی حرکت اِختیار، شَر یَژھِ نہٕ بیٚیِس خٲطرٕ کِہیٖنۍ. تَوَے چھِ نبی صلی اللہ علیہ وسلمو فرمود کہِ مُسلمان ہسا گوٚژھ سُہ یِہِنٛدِ اَتھٕ تہٕ زیٚیہِ سۭتۍ اِنسانَن نۄقصان واتنہِ، مَن سلیمَن ناس مِن لِسانی ہی وَیدی ہی، اور رِوایتَن اَندَر چھُ مَن سلیم المسلمون اَتہِ. بہرحال یہِ چھِ اَسہِ اَمہِ برونٛٹھ تہِ اَکہِ ساتَن بوٗزمُت تہِ تہٕ پوٚرمُت تہِ. لِہٰذا مُسلمان چھُ دایِم الفٲیدہ، ہمیشہٕ أمِس نِش فٲیدٕ واتان. خٔزٕر کُلِس ییٚمہِ ساتَن میوٕ گژھِ نموٗدار، اَکھ یہِ خٔزٕرُک مٲلِک، کُلیُک مٲلِک، یہِ چھِ ہٮ۪کان یِم خٔزٕر اَمے ساتَن أنِتھ، یِمن چھُ آسان پَنُن ٹیسٹ الگ. پَتہٕ ییٚلہِ یِم تھوڑا نٮ۪صف خٔزٕر آسہِ کوٚچ، نٮ۪صف آسہِ پَپیومُت، یہِ چھِ تَمہِ ساتہٕ تہِ اَنان اَتھ وٲلِتھ، اَتھ چھُ بیوٚن تَمہِ ساتہٕ یِوان قۭمَتھ، مٔنٛڈی چھِ آسان لٔگِتھ تَمہِ ساتہٕ تہِ، اگر ییٚژھِو ہُمے ساتہٕ والہِ، اگر ٲڑہن تھوٚوُن ہُمہِ ساتہٕ والہِ، اَتھ چھُ یِوان اعلیٰ قۭمَتھ. اور برونٛٹھ پَہم پَکہِ گۄڈٕ بَنیو أمِس مثلاً بُسَر یا رُتہ، بہرحال أسۍ چھِنہٕ خٔزٕرٕکۍ مٲہِر کینٛہہ، اَسہِ ہیٚکہِ ناپ اَتھ برونٛٹھ گٔژھِتھ. بُسَر بَنیو، بُسَر چھُ آسان أکِس زَمانَس منٛز، اَتھ چھُ بیٚیہِ ریٹ یِوان، پَتہٕ چھُ آسان رُتَب. پیغمبر صٲبو فرمو افضل ہسا چھُ یہِ کہِ اگر کانٛہہ اِنسان اِفطار کَرِ کَمہِ سۭتۍ؟ رُتَب. فرمُکھ اگر نہٕ رُتَب تیٚلہِ آسن تَمر، تَمر گٔے ہوٚکھ حضوٗر، اگر نہٕ تہِ تیٚلہِ چھے آب. رُتَبو پَتہٕ چھُ یِوان بیٛاکھ سِٹیج تَمرَس تہٕ رُتَبَس درمیان، تَمہِ ساتہٕ چھُ یِوان بیوٚن ریٹ.
پتہٕ چھِ ٲخرس پٮ۪ٹھ گژھان خۄشک، تمہِ ساتہٕ چھِ یِوان بیوٚن ریٹھ، اور ہر موقعس پٮ۪ٹھ چھِ خٔزٕر کُل یا یہِ خٔزٕرُک میوٕ أمِس مٲلکس خٲطرٕ وُہٕرۍ ؤرۍ یَس آسان نفع بخش تہٕ دِنہٕ وولُے کُل. یِتھے پٲٹھۍ چھُ مُسلمان، یہِ چھِ ہر وقتہٕ، اکھ کَرِ نہٕ یہِ کٲنٛسہِ نۄقصان کینٛہہ، بیٚیہِ اگر أمِس اَن ژور آسان یہِ دی بیٚیِس تہِ. اَسہِ اوس اکھ صاحب ییٚتٮ۪ن، سُہ درٛاو آز جلدی، أمِس چھُ پٔتمہِ پھِرِ فیکٹری منٛز گوٚمُت نۄقصان، نارٕ وٲرداد چھُ آمُت پیش، اللہ تعالیٰ کٔرِنَس نعمُل بدل عطا، یُس یہِ مُصیٖبت آو تکلیٖف آو اَتھ اَندَر کٔرِنَس اللہ تعالیٰ تخفیٖف، یوٗت وۄنۍ تیوٗت کٔرِنَس اللہ تعالیٰ تسلی عطا، جلد از جلد دِنَس مال واپَس. مےٚ اوس وَنان محترم یوٗنُس صٲب وٕنی، دوٚپُن مےٚ لیٚچھے أمِس اَکہِ ساتَن کَتھ تامَتھ مَدَس منٛز معاونَتَس منٛز 500 رۄپیہِ، دوٚپُن أمۍ دوٚپ ہے وۄنۍ چھِ ژےٚ آز 500 لیٚکھمٕتۍ، غلطٕے چھُتھ کوٚرمُت، مگر آیِندٕ پٮ۪ٹھ لیٚکھزِ مےٚ 1000 1000، یہِ چھِ مُسلمان سٕنٛز علامت. نَتہٕ وَنے وَلہٕ سا ہے کینٛہہ چھُنہٕ پَرواے، مےٚ نِش چھِ مال، وۄنۍ اگر أمۍ 500 تہِ چھےٚ شُکُر، یہِ ووت 500 ہَتَن پٮ۪ٹھ نَکھٕ. مگر مومِن چھِ آسان دایِم الفایدہ، یہِ چھِ ہمیشہِ دِوان. مُسلمان چھُ اگر أمِس پونٛسہٕ چھُ یہِ چھُ خرٕچ کَران، اگر أمِس پونٛسہٕ چھُنہٕ کِہیٖنۍ یہِ ہیٚکہِ نہٕ خرٕچ کٔرِتھ کِہیٖنۍ، یہِ چھُ محتاجَس توتہِ ہاوان ایڈرَس، وَلہٕ فَلٲنۍ ہیٚکی ژےٚ دِتھ. کۭتیاہ مُسلمان چھِ تِم یِمو یہِ مٔشیٖد آسہِ بَنٲومٕژ تِمَن برونٛٹھ کَنۍ بَنے، تِمو ہیوٚک نہٕ یَتھ مَدَد کٔرِتھ کینٛہہ، مگر کٲنٛسہِ أہلہِ خٲرَس گٔے ہے أسۍ چھِ مٔشیٖد بَناوان، یَتھ کَر تہٕ مَدَد، یہِ چھِ مُسلمان سُنٛد نَفع. کۭتیاہ چھِ تِم یِم غریٖبَس چھِ وٕچھان، پَتھَر پیٚمۍ تہِ چھِ وٕچھان، مگر پانہٕ چھِس نہٕ ہٮ۪کان کٔرِتھ تیُتھ کینٛہہ، مگر کٲنٛسہِ چھِ وَنان ہے ییٚتہِ حظ چھُ فَلٲنۍ شخص تَل حظ، أمِس کَر مَدَد، یہِ حظ چھُ غریٖب، ژےٚ چھی اللہ تعالیٰ پونٛسہٕ سوٗزمٕتۍ، أمِس کَر ہٮ۪لٕپ. گوٚو مُسلمان چھِ ہر صوٗرتَس منٛز نَفع بخش، ہر صوٗرتَس منٛز. کۭتیاہ چھِ تِم یِم مطلب تۄہہِ باسیو کانٛہہ شخص، کانٛہہ مُسلمان طٲلبہِ، یہِ چھُ کۄنجوٗس یا کانٛہہ چیٖز، مگر ییٚلہِ ہمسایَن کانٛہہ معاملہٕ پیش یِوان، سُہ چھُ آسان برونٛٹھ برونٛٹھ، تٔمِس چھِ تَمہِ ساتہٕ یِوان ایٖمٲنی غٲرت برونٛٹھ کُن. کۭتیاہ چھِ تِم یِم نہٕ ہمسایَن سَنان چھِ کینٛہہ، مگر اگر سَتہٕ پوٚپَر سَڑکہِ پٮ۪ٹھ کُنہِ جایہِ پیٚیہِ ایٚکسِڈٮ۪نٛٹ گژھِ، کانٛہہ چیٖز گژھِ، سُہ چھُ آسان تَمہِ ساتہٕ برونٛٹھ برونٛٹھ. اگر أکِس معاملَس منٛز کَمزوٗری آسٮ۪س، بیٚیِس معاملَس منٛز آسہِ واریاہ برونٛٹھ. پیغمبر صٲب دِژ مُسلمانَس کَتھ سۭتۍ نِشاندِہی کیٛاہ، آینہ مُشابہت خٔزٕر کُلِس سۭتۍ، یُس دایِم الفایدہ چھُ، یُس ہمیشہٕ أمِس اِنسانَس چھُ آسان ایٚوَر گرٛیٖن فٲیدٕ دِوان. طالبہِ علمہٕ سُنٛد کیٛاہ چھُ اَدب اُستادَس چھُ اَتھ اَندَر، حدیٖث مُبارکَس اَندَر اُستاد سٕنٛدِ اَندرٕ یہِ کہِ اَکھ گوٚو واضح پٲٹھۍ حد سنا کَرِ اِستعمال. طالبہِ علمہٕ سٕنٛدیو فٲیدو منٛز چھُ یہِ کہِ طالبہِ علمَس آیو ذہنَس منٛز اَمہِ سوالُک جواب، مگر دَپان فستح ییتو، مےٚ ہیوٚک نہٕ جواب ؤنِتھ کِہیٖنۍ، کیٛازِ مےٚ اوس حیا. أزکِس دورَس منٛز چھِ بدتریٖن بے حیٲیی سۄ یۄس کینٛژَن طالبہِ علمَن منٛز چھِ یِوان لَبنہٕ، علمہٕ کِس بارَس منٛز تِم چھِنہٕ حیاہَس کٲم ہٮ۪وان کِہیٖنۍ، اور اَمہِ کھۄتہٕ بٔڑ کیٛاہ بے حیٲیی آسہِ علمہٕ اعتبارٕ تٔمِس شخصہٕ سٕنٛدِ کھۄتہٕ یُس یہِ وَنہِ کہِ ییٚتہِ چھُنہٕ کانٛہہ عٲلمٕے، اَندِ کھۄتہٕ بوٚڑ بے حیا تہٕ بے شرم چھُنہٕ کٕہٕنۍ. ییٚمِس یہِ آسہِ ذہنَس اَندَر، ییٚمِس یہِ آسہِ مَنہج، یا یُس یہِ لُکَن آسہِ وَنان، کَتھ ترٛاوان ذہنَس منٛز کہِ ییٚتہِ چھُنہٕ عٲلِم کٕہٕنۍ، تۄہہِ وٕچھِو طالبہِ علمَس گژھِ آسُن حیا. اگر طالبہِ علمَس برونٛٹھ کَنۍ کانٛہہ مَسلہٕ یی بیان کَرنہٕ، طالبہِ علم گژھِ نہٕ زٕہٕنۍ تَتھ تھپھ دیُن، طالبہِ علم گژھِ نہٕ زٕہٕنۍ تَتھ تھپھ دیُن، کیٛازِ یہِ چھِ علمی طور بے حیٲیی. بعض اوقات چھُ گژھان مجلِس چھِ آسان بِہِتھ، اُستاد چھِ آسان، اُستاد الاساتِزہ چھِ آسان، پَتہٕ چھُ یہِ چیٖز گژھان، سوال پرٛژھ کٲنٛسہِ اُستادَس، ہُپٲرۍ چھُ وۄتھان سُہ شخص ییٚمِس نہٕ پرٛژھناو کِہیٖنۍ، سُہ چھُ تَتھ دِوان تھپھ، آ اَتھ منٛز کیٛاہ پَرواے، یے چھُ جٲیِز، اَتھ منٛز کیٛاہ پَرواے، یہِ چھُ جٲیِز. مےٚ چھُ واریاہَن جایَن ووٚنمُت، بہٕ وَنو تۄہہِ تہِ، أسۍ ٲسۍ اَکہِ دۄہ سَفرَس، کیٛازِ مِثالہِ سۭتۍ چھِ کَتھ گژھان واضح، أسۍ ٲسۍ اَکہِ دۄہ سَفرَس، اَتہِ چھِ وۄنۍ بِہِتھ مجلِس اَسہِ، اَتہِ ووٚتھ اَکھ شخص، دوٚپُن مولوی صٲب مےٚ حظ سوال. ییٖتِس کالہٕ یہِ سوال چھُ پِرٛژھان، مےٚ آو ذہنَس منٛز، ییٚلہِ یہِ سوال مۄکلایہِ پِرٛژھِتھ، بہٕ وَنہٕ أمِس أسۍ چھِ سَفرَس، نہ چھِ کِتابہ سۭتۍ، نہ چھِ ییٚتہِ نٮ۪ٹ چَلان، تَتہِ ٲسۍ سُہ چھُ تیُتھ علاقہٕ، تَتہِ یُتھُے أسۍ اَکہِ علاقہٕ پٮ۪ٹھ بیٚیِس علاقَس اوس گژھُن اِجتِماہَس، تِمو سَکھرو نَفر گُرِس پٮ۪ٹھ سُلہِ کَہہِ بَہہِ بَجہِ، دوٚپہَس نیر ژٕ نِش شیٚش، دوٚپُکھ تِم یِن شامَن اوٗرۍ، تَتہِ چھُنہٕ وٕنہِ فون وون گژھان کِہیٖنۍ، دوٗر دَراز علاقہٕ اَکھ، اللہ تعالیٰ کٔرِن تِمَن پَنُن مَدَد. زَبردست دیٖنُک شوق، اِسلامُک شوق، مُسلمٲنیت، بے حیٲیو نِش دوٗر، بے رحریبیو نِش دوٗر، سیوٚد سادٕ مُسلمان. پانَے بوٗزِو ییٚتہِ نہٕ، تۄہہِ تَرِ پانَے اَکہِ لفظہٕ سۭتۍ فِکرِ، ییٚتہِ نہٕ وٕنہِ فون تہِ چھُ
کینٛہہ. امہِ پتہٕ گٔے کٲم، أسۍ چھِ اتھ مجلس منٛز بِہِتھ، مےٚ دوٚپ بہٕ ہٮ۪مہٕ أمِس یِہوے ہیٚتھ، بہٕ وَنہٕ أمِس کہِ ییٚتہِ نہ چھُ نیٹ چلان، نہ چھِ کِتابہٕ سۭتۍ، نہ چھُ کانٛہہ چیٖز، یِتھِس سخت سوالس ییٚتہِ جواب دیُن چھُنہٕ میانہِ خٲطرٕ مُنٲسِب کینٛہہ، أسۍ گژھو کٔشیٖرِ واپس، اگر ژےٚ موقعہٕ آوٕے کُنہِ ساتہٕ رٲبطہٕ کرنس یا کانٛہہ چیٖز کرنس، بہٕ دِمے ژےٚ تتے پٮ۪ٹھ جواب. سوال کیٛاہ پرُژھ أمۍ؟ أمۍ دوٚپ أسۍ چھِ انان لداخ پٮ۪ٹھ یاک. مےٚ دوٚپُس لداخ کِتھ پٲٹھۍ چھُ گژھان؟ دوٚپُن یپٲرۍ ٲسۍ بال پیٖٹھ تران. دوٚپُن منٛزٕ چھُ یِوان دٔریاو اکھ أکِس جایہِ، تتھ دٔریاوس چھُ مٔنٛزۍ پیوان ترُن تہٕ وٲتۍ. مےٚ اوس راتس کتہِ چھُ بیہُن؟ دوٚپُکھ راتس چھِ بیہوان کنہِ تل. راتس چھِ بیہوان کنہِ تل. دوٚپُن امہِ پتہٕ چھِ أسۍ لداخ پٮ۪ٹھ انان یاک. دوٚپُکھ ییٚتہِ چھِ اسہِ آسان کٲشِر گُپن، ییٚتہِ چھِ اسہِ آسان. دوٚپُکھ اگر یہِ یاک، یہِ چھِ، مےٚ چھِنہٕ پوٗرٕ پتہ وٕنکیٚنس یہِ چھا جنگلی جانور کِنہٕ یہِ چھُ پالتو جانور، واللہ عالم. دوٚپُکھ اگر یہِ یاک أسۍ کرناوون مطلب نہ أمِس سۭتۍ ییٚتہِ چہِ کٲشرِ گٲو سۭتۍ مطلب یہِ حظ یہِ قُربت، پتہٕ زِ یِمن ووٚژھ، یہِ چھا شرعن جٲیِز کِنہٕ کِہیٖنۍ نہٕ؟ تۄہہِ آوا سمجھ أمۍ کیاہ ووٚن؟ یاک تہٕ کٲشِر گاو ہٮ۪کون أسۍ رَلٲیِتھ، پتہٕ زِ یِمن ووٚژھ، یہِ چھا جٲیِز کِنہٕ کِہیٖنۍ نہٕ؟ ییٖتِس کالَس أمِس سوال ووٚن، مےٚ آو ذہنَس منٛز کیاہ، بہٕ وَنہٕ أمِس ییٚتہِ ییٚتہِ چھُنہٕ نہ نیٹ چلان، نہ چھُ کانٛہہ چیٖز، نہ چھِ مےٚ وٕنکٮ۪ن یاک سٕنٛز پَتہ یہِ کیاہ معاملہٕ چھُ، توتہِ وٕچھ ہا یہِ چھا نہ یہِ پالتوٗ جانور، نہ چھا، ییٚتہِ ہٮ۪کو نہٕ کانٛہہ یُتھ چیٖز کٔرِتھ. ییٚلہِ أسۍ واپَس واتو کٔشیٖر، ژٕ پرٛژھ زِ پَتہٕ. پَتہٕ اوس سہلٕے، ییٚلہِ سُہ پرٛژھِ ہا ییٚتہِ وَنہِ ہا مُفتی صٲبَس، اَسہِ چھُ اللہ تعالیٰ ہَن سوٗزمُت مُفتی محمد یعقوٗب بابا صٲب المدنی حفیظہ اللہ. مسلہٕ اوس سہل. وٕنہِ اوس أمِس برابر پرٛژھنے، مےٚ اوس کانٛہہ جواب وَنان، یَپٲرۍ ووت نَفر، دوٚپنَس ہے اہن حظ اَتھ منٛز کیٛاہ پَرواے چھُ، یے چھُ جٲیِز. وۄنۍ مۄکلوو نہ ؤنِتھ یے چھُ جٲیِز، اَمہِ پَتہٕ چھُ مےٚ وَنان تی حظ مولوی صٲب. تَوا سَمٕجھ؟ مےٚ دوٚپُس مجلِس منٛزٕے، مےٚ دوٚپ وۄنۍ ٲسۍ نہ پَنٕنی مجلِس، مےٚ دوٚپُس وۄنۍ کیٛازِ چھُکھ ژٕ مےٚ اَتھٮ۪تھ پٮ۪ٹھ مۄہر ترٛاوناوان؟ مےٚ دوٚپُس ژےٚ ووٚنُتھ نہ أمِس یہِ چھُ جٲیِز، ژٕ کیٛازِ چھُکھ مےٚ پرٛژھان وۄنۍ تی حظ؟ دوٚپمَس کَم سے کَم کٔرزِ ہا ژٕ اِنتِظار، اگر ژےٚ مےٚ اَتھ چھُے تی حظ وَنناوُن، ژٕ کٔرزِ ہا اِنتِظار، ژٕ وٕچھ ہا بہٕ کیٛاہ وَنہٕ، بہٕ وَنہٕ ہا اۭں کِنہٕ نہ. بَنیو مَسلہٕ، دوٚپُن ہے نہ حظ وَن حظ وۄنۍ. مےٚ دوٚپُس اگر ژٕ حقیٖقت بوزَکھ، مےٚ چھَنہٕ اَمہِ مَسلُک جواب پَتہ کِہیٖنۍ، أسۍ واتو گَرٕ، اَتھ دِمو نظر، پَتہٕ ہٮ۪کو کانٛہہ راے ؤنِتھ یا کانٛہہ کُنہِ نٔتیٖجَس پٮ۪ٹھ وٲتِتھ. ہُمِس ووٚن مےٚ ژےٚ کِتھ پٲٹھۍ ووٚنُتھ یہِ چھِ پانَے جٲیِز؟ سُہ گوٚو بِچارٕ شرما. دوٚپُن نَتہٕ حظ مےٚ دوٚپ یہِ چھُنہٕ تیوٗت مَسلہٕ. طالبہِ علمَس منٛز گژھِ نہٕ یہِ چیٖز آسُن کِہیٖنۍ. اگر سوال یی پرٛژھنہٕ، وٕچھو صحابَن ٲسۍ نہ سوال یِوان پرٛژھنہٕ، تِم کیٛاہ ٲسۍ وَنان؟ اللہ و رسوٗلہ عالم. کۭتِس کالَس پوٚک معاذ بِن جبل رسول اللہ صلی اللہ علیہ وسلمَن سۭتۍ؟ دوٚپنَس یا معاذ، یا معاذ، یا معاذ، ژےٚ چھا پَتہ اللہ تعالیٰ سُنٛد حق کیٛاہ چھُ بَندَن پٮ۪ٹھ؟ اور تۄہہِ چھُو باسان حضرت معاذ بِن جبلَس آسہِ ہا نہٕ پَیی؟ تیٖتِس کالَس پیغمبر صٲبَن سۭتۍ روٗزِتھ، توحیٖدَس پٮ۪ٹھ محنت کٔرِتھ، سزا نِنۍ، سزا کیٛاہ چھُ صحابَن؟ معاذ بِن جبلَس آسہِ ہا وٕنہِ یہِ کَتھ پَتہ لَگنَے اللہ تعالیٰ سُنٛد حق کیٛاہ چھُ لوٗکَن پٮ۪ٹھ؟ مگر اَدب، اللہ و رسوٗلہ عالم. اَسہِ ما ووت بانہِ ہُنٛد وقت؟ مےٚ باسان آز گٔے أسۍ شاید زیشرَس منٛز. بیٛاکھ اَکھ باب تہٕ بیٛاکھ اَکھ حدیٖث پَرو، اور تِتھ پٲٹھۍ مۄکلہِ اَسہِ یہِ باب. ترحیل امام المسعلہ علی اصحابہِ لیختبر ما عندہ من العلم. اَتھ بارَس اَندَر مگر سَن دِمَن چھُ تھوڑا فرق، کیٛازِ اَسہِ چھُ وٕچھمُت اِمام بُخاری سُنٛد منحج، یہِ چھُنہٕ کٕہٕنۍ تہِ حدیٖث لوٹاوان بغیر کانٛہہ فٲیدٕ، بغیر کانٛہہ. گۄڈنیُک حدیٖث یُس زَن چھِ حدیٖث اَکھ، اَتھ منٛز چھُ اِمام بُخاری فرمان حدثنا قُتَیبہ، یعنی قُتَیبہ اِبن سعید، قال حدثنا اسماعیل اِبن جعفر عن عبداللہ اِبن دینار. گوٚو گۄڈٕ چھُ قُتَیبہ، پَتہٕ چھُ اسماعیل اِبن جعفر، پَتہٕ چھُ عبداللہ بِن دینار، پَتہٕ چھُ اِبن عمر. قُتَیبہ گوٚو اَکھ، اسماعیل بِن جعفر گٔے زٕ، عبداللہ بِن دینار گٔے ترٛےٚ، اِبن عمر گٔے ژور. گوٚو اَمہِ قٕسمُک حدیٖث، اَتھ چھِ وَنان رُبایی. رُبایی گوٚو اَتھ منٛز چھِ اِمام بُخاریَس پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم تام کٔژ؟ ژورَے. یُس یہِ حدیٖث نمبر دُہٲٹھ پَرو سُہ تہِ چھُ رُبایی، تَتھ منٛز تہِ چھِ ژورَے، مگر تَتھ منٛز چھِ رٲویَن منٛز فرق. ییٚتہِ چھِ اِمام بُخاری سُنٛد اُستاد قُتَیبہ، تَتہِ چھِ اِمام بُخاری فرمان حدثنا خالد بِن مخلد. گوٚو ییٚتہِ چھُنہٕ قُتَیبہ، ییٚتہِ چھُ بیٛاکھ اُستاد. قال حدثنا سُلیمان، اور ہوتہِ اوس اسماعیل بِن جعفر. قال حدثنا عبداللہ بِن دینار، اَتہِ پٮ۪ٹھ چھِ سند اَکٲے، ہوتہِ تہِ چھُ عبداللہ بِن دینار، ییٚتہِ تہِ چھُ عبداللہ بِن دینار. خالد بِن مخلد گٔے اکھ، سُلیمان گٔے زٕ، عبداللہ بِن دینار گٔے ترٛےٚ، عبداللہ بِن عمر گٔے ژور. یہِ رِوایت تہِ چھِ رُبایی، ہُہ رِوایت تہِ چھِ رُبایی.
اہن حظ اذان دِمو